Hello? Papa? Domaya, mey wanted to ask a subscribe to Dubi Mars Tangreed Chalama Kina Athreed. Bashu Chalama Athreed. Yet get Tanga Pud. Ah, T one me printaji as the Asha Athreed that the Chalaman. Printaji checky a debian. Printaji and Chani Kotron with Tapaya Mazharu Gar. Kurja Doctor Zlachrepiches Tanka. Ali, Mani Kodaya Doctor. Ya papa me aise pooch pe doctor sanane e printa jes karta me aine tarf dekas moy magar so maine me se khandar mazoor asit maine doctor khandar karun ata me ne pitme 10 variya pet chan ka an pad sanan mana khandar karun me pitme 10 variya pet van doctor cheke ya papa me ne chhin basan ka te manan dim e rot na ka chaya printa je na ch te mist sabil thamut printa ji jo na ye me lite one we ne square mile ke ashul ladak dubiya maz red mazur karan as vanok square mile da bos ashul ladak ta te doctor dubiya maz printa ji ch da pa kashir en jo marz kashir cha sa ant kul ye thiyam bos ashul ladak ch engineer ya doctor arbas maz yem chin path brot pat uchan na chim sarkar kara yem ch da dain karit sna khandar karit Alay, meyani badi khudaya, printaji sachi sinus dan demag. Bukarai bhai kaam blog na wai maji chayne te kya vini tari deyag. As bograo sar se mahalas tar, as pholao pur mahalas ki sarim soban asa sabdao. Doctor kari dubiya maz, wan log su tait hai kis badis bara hospitalas maz, bod doctor log su tait. Baranchim kori mahali tan sarkhar karne, taaki mahal wail wananti mani aas asa cha doctor, as dekhe tar. مگر مے وانتا چھ پاپا کتھ اگر تمو پتہ خاندر پتہ بوز بچھس نہ ڈاکٹر واکٹر کین اچھ یمن اپز ونمت بچھس اصلی مزوری ڈ مزوری دبی مز کران تمے متھن اس مول پترن رٹن کیا سا کولل پھتر مزور بوزوکن پرنٹ اجن چھ تمس تہ سبیل تھمز کرت پرنٹ اجی چھ ونان چون چھ پتہ خاندر پتہ دہی بہی دوی دبی چھ زنانی ہے بہی ونے کتھ مے گو اوتر وچ پاک مے اس عرب کس بادشاہس آپریشن کرن تمس اس پارندرم کڑن مے گو الگب چھن مے تمس کڑی تل پیوت ون چھن مے تمو ڈاکٹر ہز ڈگری وگری چھن مے بادشاہن زلت تہ دبی مزے بیئی لاجک مے بین ون دبی مز تارنس بوزوکن پت کرک چھ کام سچ زلا چھپی زیرانی بیئی چھ ڈاکٹر چھ بند پت تمس ہدی کمپاؤڈر آ چاس کہ مے چھ وچ آسک دوا سائس پیشنٹن کرن علاج بیئی آسک چھ بد نیبر کن دوا دوا کمپاؤڈر ہس Alay, meyani badi khudaya, tel kar me jaldi, printaji sab tel karna me usi khandar, jaldi. Ya bozokan main, printaji chhi dapa doctor rupas maz tulak photo, chakar kaam chhe krihin kalai chhe ad bichhis gamut, adi saab ni phaj doctor saab ni phaj ad bichhis, ta pat kar kaam doctor sund roop banao, sabhi ad kot log be log su pai pi tukri is doctor an chasa kanan maz, sui tha kanan maz tul phato phat photo to soz printaji as, taake printaji soz koiri mailan, phato phat. درہ سا پاپا تھا تو فون ساتھ صاحب نے بوت چھلے تھا سوزو بتائی کہ ونی فوٹو تھا تو فون وچھوا توئی یہ اس نے کھلی ڈرام ہوئی ہوت کیا یہ اس کوشنن خطر اک میسیج کیس کوشر چھنا آن تو کولی تھی تیمیس کوری مہلی چھنا یہ وان کان گار منجی میور چھز دپا ہے لڑکا شی عربس مز شی سکونی عرب ملکس مز ڈاکٹر یا انجینئر یا بے کونی ملکس مز یہ چھو اکھ زدی ترا کران چھو یہ چھو نہ پتہ نہ چھو یہ سرکار کران نہ کیا تلائی چھے انجینئر چھے پیس پڑی چھو تلان وٹان دے چھنا کھاندر کریت پات چھو پیوان تائم پت پشت آون بگیا وانو تائی حت بدی کیس چھ یہ منمز یہ ہوئی فراڈکس چھو گومت کیس کشیر مز کیا چھو آسان چھان دسل پلمبر مزور آسنا کنی عرب کانٹری مز یہ چھو منجی میر چھے تیوانا یہ سا چھو انجینئر سو چھو مات انجینئر مان کمپیوٹر چھ آسان تک کمپیوٹر آپریٹر آسان تک ضرورت ڈیٹا اینٹری آپریٹر کی تک حساب تم فائلن پہ کی یہ تم تنان ہے کہ یہ کمپیوٹر انجینئر تک پہ وتان یتھے خاندر گسان تمہیں پہ یتھے پہ سو لڑکی اگر گئی ان کیس تور پہ سو تک وچان اصلیت تی گسان پہ نیا وی ان کیسن مز طلاق گسان تک پہ رشتس مز سو کھٹاس گسان ہت بدی دوں ہت بدی کیس تیت مہربانی کرت پور پٹھ اسو گڈ سرکار شکر یہ چھن کیا تول پلو تو وہ چلو گڈ اسو وچھا یہ چھ کیا چھ کیا تلا پیس پٹھ چھ سو تت انجینئر تلا پیس پٹھ چھ سو ڈاکٹر کمپیوٹر یا نرس آسن سو چھ آسن تت سو گو ڈاکٹر عربس من چھ آسن سو ڈاکٹر وے کت پٹھ وچھک چھ کان رشتہ دار وشتہ دار آز یہ تہ بچہ چھ نبر دبی من چھ سعودی عربس من چھ امریکس من چھ انگلینڈس من کان چھ چھ ژھانڈن یس تت ہی کم سے کم چان خاطر سرکار کرت وی چھ کان رشتہ داری مز تیل وچھن کان ہمسائے گری مز محلس مز ما چھ کان تتہ
کانٛہہ بَچہ وَچہ ما چھُ تَتہِ کَم سے کَم تٔمِس سۭتۍ کَران آز سرکار تَلا پٔزۍ پٲٹھۍ چھا تَتہِ سُہ کِنہٕ کِنہٕ کِہیٖنۍ وۄنۍ اگر نہٕ ژےٚ سُہ تہِ چھُ کِہیٖنۍ نہٕ بوز تیٚلہِ کیٛاہ چھُ کَرُن مگر یہِ چھُ دۄنوٕنی صوٗرتَن منٛز یُس تہِ بہٕ وَنَے نا وۄنۍ طٔریٖقہٕ سرکارُک یہِ چھُ دۄنوٕنی تہٕ اَکھ کَرناوَکھ ژٕ کٲنٛسہِ سۭتۍ اگر ہٮ۪کَکھ کَرنٲیِتھ سُہ تہِ مگر یہِ چھُے ژےٚ توتہِ فالو کَرُن سرکار وَرکھر چھُ ضروٗری تَتہِ کَرناوُن اگر ژٕ فِزِکٔلی کانٛہہ نَفر آسہِ تَتہِ پرٛیزَنٛٹ تٔمِس سۭتۍ کَرناو سرکار مگر سۭتۍ چھُ کَرُن یہِ تہِ ژٕ کَرَکھ کٲم ژٕ وَنَکھ مٔنٛزِم ییرِس وَنَکھ ژےٚ اَسہِ دِت حظ اَکھ تٔمۍ سُہ لٔڑکہٕ سُنٛد ویٖزا یُس تَتہِ اگر ژےٚ وَنے نا تٔمۍ اِنجیٖنَر ڈاکٹر چھُ دوٚپُس ہے اَسہِ حظ گژھِ ہا ویٖزا تٔمۍ سُنٛد بیٚیہِ تٔمۍ سٕنٛز یۄس تَتہِ کَمپٔنی ہِنٛز تٔمِس اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر چھِنا سۄ چھِ مِثال یَتھ کَمپٔنی منٛز سُہ چھُنا نوکری لَگان تٔمِس چھُ گۄڈَے دِوان سُہ اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر تَتھ اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر پٮ۪ٹھ وٕچھَکھ ژٕ یہِ کیٛاہ چھُ تَتہِ یہِ کیٛاہ مِلٲے أمِس کیٛاہ چھُ تَتہِ اِنجیٖنَرٕے چھا ڈاکٹرٕے چھا کیٛاہ چھا سۄ کَمپٔنی کَرَکھ ژٕ سٔرٕچ اِنٹَرنٮ۪ٹَس پٮ۪ٹھ تَلا یہِ چھا کِژھ کیٛاہ کَمپٔنی چھُ تِمَن چھُ پَتہٕ ای میل کَرُن تَتھ کَمپٔنی تَل حظ ییٚمہِ ناوُک لٔڑکہٕ چھُ اَسہِ حظ چھِ یِتھ پٲٹھۍ رِشتَس مُتعلِق اَسہِ وَن تہٕ حظ یہِ تَتھ آسہِ نا وٮ۪بسایٹہِ پٮ۪ٹھ چھُ آسان کَمپٔنی ہِنٛز ای میل آی ڈی تہِ تَتھ پٮ۪ٹھ دَپَکھ ژٕ اَسہِ دِتو حظ أمۍ سُنٛد پرٛوفایل یہِ کیٛاہ چھُ اَتہِ کَران کیٛاہ چھُ تَنخواہ وَننو نہٕ تِم کیٚنٛہہ مگر پرٛوفایل وُفایل وَننو گوٚو یہِ اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر سۭتۍ تَری ژےٚ فِکری چھا اَتھ کَمپٔنی منٛز پٔزۍ پٲٹھۍ کِنہٕ نہ اِنجیٖنَرٕے چھا ڈاکٹرٕے چھا یا کیٛاہ اَفسَر چھُ ٹھیٖک چھا دوٚیِم کَتھ وۄنۍ أڑۍ کیسَن منٛز چھُ آسان یہِ تِم چھِ آسان کَمپٔنی منٛز اِنجیٖنَرٕے کَران کٲم مگر تِمَن چھُ آسان ویٖزا کیٛاہ چھُ آسان تِمَن چھُ آسان لیبَر ویٖزاہَس پٮ۪ٹھ وٕچھَکھ ژٕ أمِس کُس ویٖزا چھُ مِلیومُت تٔمِس چھا لیبَر ویٖزا مِلیومُت کِنہٕ پٔزۍ پٲٹھۍ اِنجیٖنَر ویٖزا أڑۍ چھِ آسان لٔڑکہٕ تَتہِ پٔزۍ پٲٹھۍ ایز اِنجیٖنَر کَران کٲم مگر کَمپٔنی چھُ آسان تِمَن دیُتمُت کیٛاہ ویٖزا چھُنَکھ آسان دیُتمُت لیبَر سُنٛد موٚزوٗر سُنٛد تَمیُک مطلب کیٛاہ گوٚو کَمپٔنی چھُ آسان تَمہِ سۭتۍ یہِ فٲیدٕ کَمپٔنی چھِنہٕ پَتہٕ تٔمِس تَتہِ تِم رِسورسٕز دِنٕچ ضروٗرت کہِ فٕلیٹ دِیَس الگ گٲڑۍ دِیَس موبایل دِیَس واریاہ چیٖز چھِ آسان تَتہِ یِم چھِ لیبَر ویٖزا یِمَن دِوان پَگاہ چھُنہٕ سُہ پَتہٕ ہٮ۪کان پنٛنہِ فیملی زَنانہِ تہِ نِتھ کیٛازِ تٔمِس چھُ آسان روٗم تَتہِ اِنجیٖنَر ٲسِتھ چھُ تٔمِس پانٛژَن نَفرَن سۭتۍ تَتہِ روٗم کَرُن شِیَر کیٛازِ سُہ چھُ نہ لیبَر ویٖزاہَس پٮ۪ٹھ تورمُت اِسی لیے ژےٚ چھُ اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر پٮ۪ٹھ تہِ وٕچھُن میل تہِ کَرُن یہِ چھا اِنجیٖنَر پٔزۍ پٲٹھۍ بیٚیہِ چھُ ژےٚ ویٖزاہَس پٮ۪ٹھ تہِ وٕچھُن ویٖزا کَمہِ نہٕ أمِس چھا ویٖزاہَس پٮ۪ٹھ ڈاکٹرٕے لیکھِتھ ویٖزاہَس پٮ۪ٹھ چھا اِنجیٖنَرٕے لیکھِتھ ویٖزاہَس پٮ۪ٹھ چھا سُے اَفسَر یُس تۄہہِ وَنان چھُ کِنہٕ أمِس چھُ لیبَر اگر لیبَر ویٖزا چھُنا نہ تیٚلہِ چھُ سٹاپ کَرُن تیٚلہِ چھِ أمِس سختی تَتہِ نہ آسہِ أمِس فٕلیٹ نہ آسہِ أمِس گٲڑۍ نہ آسہِ أمِس موبایل وٕچھِ یَتھ ویٖڈیوَس منٛز چھُس نہٕ بہٕ یَژھان بیٚیہِ کِرٛٹِسایز کَرُن کانٛہہ ڈاکٹر اِنجیٖنَر وَرٲے چھُ کانٛہہ دٔسِل کٲم کَران چھانہٕ کٲم کَران پٕلَمبَر کٲم تَتہِ تِم حلال زینان چھِنہ پَنٕنۍ محنت مَشقت کَران حالانکہِ تَتیُک چھان موٚزوٗر چھُ ییٚتہِ کِس اِنجیٖنَر سٕنٛدِ کھۄتہٕ زیادٕ پونٛسہٕ زینان مگر میٛانہِ وَننُک مُدا تہِ مقصد چھُ یہِ کہِ کورِ مٲلِس گژھِ نہٕ غلط وَنُن کینٛہہ واریاہ چھِ تِم تہِ یِم کورِ مالٮ۪ن چھِ غلط اِنفار سُہ چھُ آسان ڈیٹا اٮ۪نٹرٛی آپریٹَر تَتہِ کَمپیوٗٹَر آپریٹَر آسان ییٚتہِ چھِس وَنان ییٚتہِ چھُ کَمپیوٗٹَر اِنجیٖنَر سُہ چھُ آسان تَتہِ بَدَل پٕلَمبَر ییٚتہِ چھِس وَنان اِنجیٖنَر اِسلیے سُہ چھُ آسان تَتہِ کَمپوڈَر آسان تَتہِ نٔرٕس آسان تَتہِ ییٚتہِ چھِس وَنان ڈاکٹر اِسی لیے کورِ مٲلِس گژھِ نہٕ گژھُن یہِ کینٛہہ کیٛازِ مےٚ چھِ واریاہ دوٚپمَے نہ ہَتہٕ بٔدی کیس چھِ مےٚ نظرَن تَل اَکھ کیس چھُ مےٚ یہِ تہِ أکِس کورِ انٛگریز مُلکَس منٛز سوٗزٕکھ سۄ کوٗر کٲشرِسٕے لٔڑکَس سۭتۍ یہِ حظ چھُ کیٛاہ حظ چھُ تَتہِ یہِ چھُ اِنجیٖنَر تَتہِ سُہ اوس نہٕ دَفتَر گژھان ییٚلہِ نہٕ أکِس دۄن رٮ۪تَن سُہ دَفتَرٕے گوٚو سُہ اوس مٔنٛزۍ رٮ۪تہٕ پَتہٕ دَہہِ دۄہہِ پنٛدہَے دۄہہِ سُہ نیران خٲلی دۄن گٲنٛٹَن خٲطرٕ پَتہٕ یُتھُے تٔمِس زَنانہِ کھوج کٔڑ حالانکہِ سُہ اوس تیٖژاہ نیک کٲم کَران ییٚمہِ سۭتۍ سُہ سیوٚدُے جَنتَس گژھِ مگر تٔمۍ اوس نہٕ غلط تٔمِس ووٚنمُت یُتھُے کورِ تٔمِس بوٗز تَتھ گوٚو سۄ تٔر پھَٹوفَٹ تٔر سُہ یورٕ تٔمۍ کَرنو طلاق نَتہٕ اوس سُہ تِژھ کٲم کَران بہٕ کیٛاہ وَنے ژےٚ مگر تیوٗتاہ ہٮ۪کَے نہٕ بہٕ ژےٚ ؤنِتھ کینٛہہ مطلب اَسہِ جَنتَس گژھِ سُہ کَلہٕ کِنی گژھِ سُہ جَنتَس مگر غلط اوس نہٕ یِمَن ٲسٕن غلط اِنفارمیشَن دِژمٕژ رۄپیہِ دَہ تہِ اوس زینان اَصٕل بیٚیہِ اوسُس رٮ۪تَس منٛز اَکہِ لَٹہِ پٮ۪وان نیرُن دۄن ترٛٮ۪ن گٲنٛٹَن خٲطرٕ یا پنٛدہَے دۄہہِ یا پیٚیہِ ہوس دۄیہِ ریٚتھۍ نیرُن مگر غلط اوس نہٕ یِمَن ووٚنمُت کورِ یُتھُے بوٗز تٔمۍ کَرنو طلاق دۄن دۄہَن منٛز اِسی لیے مٲلِس ماجہِ ہٮ۪س تہٕ ہوش بیٚیہِ یِم تہِ تۄہہِ رِشتہٕ دار چھُو یِم کورِ مٲلۍ چھِنہ تِمَن سۭتۍ تہِ گژھِ ویٖڈیو کَرٕنۍ شِیَر ضروٗری چھُنہٕ ویٖڈیو یوت تِمَن ؤنِو ؤربلی کانٛہہ بوٗزِو نا ہُمہِ سۭتۍ چھِ یِوان ہُہ تہِ کَتھ ہے نا اٮ۪پایِنٛٹمٮ۪نٛٹ لٮ۪ٹَر اَنان پھَٹوفَٹ ویٖزا اَنان پھَٹوفَٹ بیٚیہِ فِزِکٔلی تہِ تَتہِ کَرناوُن گۄڈٕ سرکار آ اَن مَنا تہِ کَرفَنا مَتہٕ ٲسۍ تو کَران آ تہٕ مَتہٕ ٲسۍ تو لاگان مہربٲنی کٔرِتھ